اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ گورنمنٹ اپر پرائمری سکول ورنو، جماعت سوم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، آپ خیریت سے ہوں گے۔ خدا آپ کو سلامت رکھے۔ پیارے بچو، آپ اپنی بہارستان اردو کا صفحہ نمبر 34 نکالیں۔ ہمارا موضوع ہے ہمارے کھیل، حصہ دوم۔ شاباش بچو، آپ اپنی کتاب کی طرف متوجہ ہو جائیے۔ حصہ الف میں ہم نے پڑھا کہ پہلے پہلے انسان کہاں رہتا تھا؟ شاباش بچو، انسان جنگلوں میں رہتا تھا۔ اور وہ کون سا کھیل کھیلتا تھا؟ شاباش بچو، وہ تیر اندازی کا کھیل کھیلتا تھا، یعنی وہ تیر سے جنگلی جانوروں کا شکار کرتا تھا۔ وہی تیر اندازی اس کا کھیل تھا۔ لیکن آہستہ آہستہ انسانی زندگی میں تبدیلیاں آتی گئی اور کھیل بھی بدلتے گئے۔ بچو، ہم نے حصہ الف میں، اس سبق کے حصہ الف میں پڑھا کہ پہلے پہلے کون سے کھیل کھیلے جاتے تھے اور آج کل کون سے کھیل ہم کھیلتے ہیں۔ تو انہی کھیلوں میں سے ایک کھیل کے بارے میں ہم پڑھیں گے۔ تو پیارے بچو، آپ اپنی کتاب کی طرف متوجہ ہو جائیے۔ ہاکی میں تو لگ بھگ 30 سال تک کوئی ملک ہم سے نہیں جیت سکا اور آج بھی ہماری ہاکی ٹیم دنیا کی مشہور ٹیموں میں سے ایک ہے۔ کرکٹ میں بھی ہم نے بہت نام پیدا کیا ہے۔ ہماری ٹیم نے 1983 عیسوی میں کرکٹ کا عالمی کپ جیتا ہے۔ پیارے بچو، ہاکی میں تو لگ بھگ 30 سال تک کوئی ملک ہم سے نہیں جیت سکا۔ دَپان، یِم ہسا أسۍ کھیلہٕ گِنٛدان چھِ، مثلاً کرکٹ، فٹ بال، ہاکی، والی بال وغیرہ۔ دَپان، یُس ہسا یہِ ہاکی چھِ، دَپان، لگ بگ 30 ؤرِیَن تامَتھ نہ سا زیوٗن نہٕ کٲنٛسہِ تہِ مُلکَن اَسہِ نِش۔ تہٕ دَپان، آز تہِ ہسا چھِ سٲنۍ یہِ ہاکی ٹیٖم سٲرسٕے دُنیاہَس منٛز مشہوٗر ٹیٖمو منٛز اَکھ ٹیٖم۔ تہٕ یُس ہسا کرکٹ چھُ، یُس أسۍ کرکٹ کھیل چھِ گِنٛدان، دَپان، اَتھ منٛز تہِ ہسا چھِ اَسہِ واریاہ شہرت حٲصِل کٔرمٕژ۔ نام پیدا کرنا گوٚو شہرت حٲصِل کرنا، یعنی مشہوٗر ہسا چھِ گٔمٕژ۔ ہماری ٹیم نے 1983 عیسوی میں کرکٹ کا عالمی کپ جیتا ہے۔ دَپان، یُس ہسا سٲنۍ ٹیٖم چھُ، 1983 عیسویَس منٛز ہسا چھُ أمۍ کرکٹُک عالمی کپ زیوٗنمُت۔ ٹینس میں حیدرآباد کی جواں سال کھلاڑی ثانیہ مرزا نے ہندوستان کا نام دنیا بھر میں روشن کر دیا۔ اَتہِ آو بیٚیہِ اَکہِ کھیلہِ ہُنٛد ذِکِر، یَتھ أسۍ وَنان چھِ ٹینس۔ دَپان، اَتھ کھیلہِ منٛز ہسا چھِ حیدرآبادٕچ اَکھ جوان کوٗر اَکھ، اَکھ کھِلٲڑۍ اَکھ، اَکھ ٹینس کھیل گِنٛدَن واجیٚنۍ، تٔمِس چھُ ناو ثانیہ مرزا۔ کیٛاہ چھُس ناو؟ ثانیہ مرزا۔ دَپان، أمۍ ہسا چھُ ہِندوستانُک ناو سٲرسٕے دُنیاہَس منٛز روشَن کوٚرمُت۔ انہوں نے 2003 میں 16 سال کی عمر میں ومبلڈن میں گرینڈ سلیم اعزاز حاصل کیا، جو ہندوستان کی کھیل کود کی تاریخ میں کسی خاتون کو ملنے والا پہلا اعزاز ہے۔ دَپان، 2003 عیسویَس منٛز، ییٚمہِ ساتَن یہِ ثانیہ مرزا 16 ؤرِش ٲس، تٔمۍ ہسا چھُ اَکھ اعزاز تَمہِ ساتَن حٲصِل کوٚرمُت، اَکھ انعام حٲصِل کوٚرمُت۔ دَپان، یُس ہسا چھُ ہِندوستان چٮ۪ن کھیلہٕ گِنٛدَن واجنٮ۪ن اَتھ تٲریٖخَس منٛز ہسا چھُ کٲنٛسہِ زَنہِ یہِ گۄڈٕنیُک میلَن وول انعام، یعنی ثانیہ مرزا چھِ سُہ گۄڈٕنِچ ٹینس کھِلٲڑۍ ہِندوستانَس منٛز، ییٚمِس ہسا گۄڈٕنٮ۪تھ یہِ انعام چھُ آمُت دِنہٕ۔ کھیلوں کی اہمیت اب اور بھی بڑھ گئی ہے، کیونکہ ان کے ذریعے ایک دوسرے کے ساتھ میل جول اور بھائی چارہ پیدا کرنے میں مدد ملتی ہے۔ دَپان کھیلَن ہٕنٛز یُس ہسا یہِ ضروٗرت چھُ، اَمِچ ہسا یُس یہِ قدر و قیٖمت چھُ، یہِ ہسا چھُ واریاہ بڑیمٕژ۔ کیٛازِکہِ اَمہِ ذٔریعہٕ ہسا چھِ أکِس بیٚکِس سۭتۍ أسۍ تال میل ہٮ۪کان تھٲوِتھ، یعنی بٲے بنٛدُت ہٮ۪کان پیدا کٔرِتھ۔ یعنی کہِ اگر ہسا أسۍ گِنٛدان چھِ یِم کھیلہٕ، کُنہِ مُلکہٕ سۭتۍ چھِ أسۍ گِنٛدان، تِم چھِ آسان بیٛاکھ مذہب مانَن وٲلۍ، مگر ییٚمہِ ساتہٕ أسۍ تِمَن سۭتۍ یِم میچ گِنٛدنہِ چھِ گژھان، ییٚمہِ ساتہٕ اَسہِ تِمَن سۭتۍ یِمَن کھیلَن ہُنٛد مُقابلہٕ چھُ گوٚبریو آسان، تَمہِ ساتہٕ چھِنہٕ أسۍ کانٛہہ تہِ تَتہِ، کانٛہہ تہِ تھاوان اوٗنٛچ نیٖچ، تَمہِ ساتہٕ چھِنہٕ أسۍ کانٛہہ تہِ فرق تھاوان کہِ کانٛہہ چھُ ہیوٚنٛد، کانٛہہ چھُ مُسلمان، کانٛہہ چھُ بیٚیہِ کُنہِ مذہبُک۔ بغٲر کُنہِ مذہب و مِلت چھِ أسۍ أکِس بیٚکِس سۭتۍ بالکل رٔلِتھ تال میل تھاوان۔ شاباش گوٚبریو، یہِ پوٚر اَسہِ سبق ہمارے کھیل، یعنی کیٛاہ ٲسۍ أسۍ گِنٛدان، کیٛاہ چھِ آز أسۍ گِنٛدان، کیٛاہ چھِ أسۍ کران، اَمہِ سۭتۍ کیٛاہ چھُ گژھان، یہِ پوٚروٕ تۄہہِ گوٚبریو یَتھ سبقَس منٛز۔ یہِ گژھِ تھاوُن یاد کہِ ییٚمہِ ساتہٕ أسۍ اَکہِ مُلکہٕ پٮ۪ٹھ بیٚکِس مُلکَس یِم کھیلہٕ گِنٛدنہِ چھِ گژھان، یعنی اَنجان حالتَس منٛز، مگر ییٚلہِ أسۍ یِم کھیلہٕ چھِ گِنٛدان، تور وٲتِتھ چھِ اَسہِ باسان کہِ نہ، أسۍ چھِنہٕ اَنجان کینٛہہ، أسۍ چھِ سٲری پانہٕ ؤنۍ کُنی۔ لہذا چھُ یُس یہِ گِنٛدُن درٛۄکُن چھُ، یہِ چھُ اِنسان سٕنٛدِ صحتہٕ خٲطرٕ واریاہ ضروٗری۔ بیٚیہِ ییٚلہِ گۄڈٕنٮ۪تھ اِنسان اوس، تٔمِس اوس نہٕ پَے کِہیٖنۍ، بہٕ کیٛاہ گِنٛدٕ، مےٚ کیٛاہ کھیل چھِ گِنٛدٕنۍ۔ سُہ اوس کران تیٖر اندٲزی، تٔتھۍ اوس سُہ دَپان، یہِ ہسا چھُ میون کھیل، یعنی تَمہِ سۭتۍ اوس سُہ شِکار کران۔ زٕ کامہِ اوس سُہ تَمہِ سۭتۍ گوٚبریو کران۔ اَکھ اوس سُہ جنٛگلی جانوَرَن ہُنٛد شِکار کران، بیٚیہِ اوس سُہ دَپان کہِ یہِ ہسا چھُ مےٚ من پسنٛد کھیل۔ مگر وارٕ وارٕ ییٚلہِ اِنسان سٕنٛزِ زِندگی منٛز کینٛہہ تبدیٖلی آیہِ تہٕ کھیلہٕ تہِ بدلایہِ، آز کل چھِ أسۍ گِنٛدان واریاہ کھیلہٕ نیٚبرِمٮ۪ن مُلکَن سۭتۍ، یعنی کرکٹ چھِ گِنٛدان، ہاکی چھِ گِنٛدان، فُٹ بال، والی بال، ٹٮ۪نٕس بال وغیرہ، یُس تۄہہِ یَتھ سبقَس منٛز پوٚروٕ۔ شاباش گوٚبریو، تُہۍ کٔرِو کٲم پنٛنہِ گَرِ، پٔرِو یہِ سبق آز یورٕ گٔژھِتھ بیٚیہِ بَڑٕ دھیانہٕ سان تہٕ بَڑٕ غورٕ سان۔ تُہۍ وٕچھِو، اگر تۄہہِ کُنہِ جایہِ کُنہِ لفظُک معنی آسہِ نہٕ سمجھ آمُت یا کانٛہہ جملہٕ آسہِ نہٕ تۄہہِ فِکرِ توٚرمُت کینٛہہ، تُہۍ ؤنِو مےٚ صُبحٲے کہِ اَسہِ کیٛاہ چھُ، اَسہِ کَتَتھ چھِ کمزوٗری، اَسہِ کَتَتھ چھُ بیٚیہِ ژےٚ یہِ وَنُن۔ اِنشاء اللہ بہٕ کَرٕ سُہ کمزوٗری یا کُنہِ جایہِ آسہِ نہٕ تۄہہِ سمجھ آمُت کینٛہہ، بہٕ سمجھاومو تۄہہِ بیٚیہِ اَکہِ لَٹہِ۔ باقی وَسَلام۔